بہٕ اوسُس عرض کران، الصوم لی وانا اجزی بہ، یہِ چھِ روزٕ سۄ چیٖز، اللہ تبارک و تعالیٰ فرماوان، یہِ چھِ میٛانی خٲطرٕ، بٕے کرٕ یِمن اجر عطا۔ وۄنۍ یُس انسان یتھ رمضان مبارکس منٛز یتھ یِمن روزن تہِ بے قدری کرِ، اکھ نفر چھُ گاشس پوٗرٕ ؤریس، حدیث پاک چھُ نبی علیہ الصلوۃ والسلام فرمووُکھ، یُتھُے رمضان گُزران چھُ، یا فرمووُکھ، امیُک مطلب چھُ یہِ زِ شروع ؤری پٮ۪ٹھ چھُ جنت یِوان سجاونہٕ۔ کیٛاہ چھُ یِوان سجاونہٕ؟ ہاے، ہاے، ہاے۔ جنت چھُ یِوان سجاونہٕ رمضان مبارکس تام، اور رمضانس منٛز تہِ چھُ یِوان سجاونہٕ۔ ییٚتہِ آسہِ کٲنٛسہِ مکان، أمِس لگہِ اکھ ؤری لگہِ أمِس اتھ تعمیٖر کرنس، پتہٕ پینلِنگ، باقٕے قٕصہٕ کٲنی، باقٕے قٕصہٕ کٲنی، باقٕے قٕصہٕ کٲنی۔ یہِ چھُ پتہٕ شکایت کران، دپان، یِم چھِنہٕ چھُٹی کران۔ چھِنہ کران شکایت؟ یِم چھِنہٕ چھُٹی کران کِہیٖنۍ تہِ۔ یہِ گوٚو دُنیہُک مٹیٖریل یُس أمِس مٔلۍ چھُ پٮ۪وان اَنُن۔ جنت چھُ سُہ چیٖزا، نبی علیہ السلام فرمو، پہلے سے ہی وہ اتنا خوبصورت ہے۔ سُہ چھُ تیوٗتاہ خوٗبصوٗرت، تیوٗتاہ خوٗبصوٗرت، تیوٗتاہ خوٗبصوٗرت، یوٗتاہ بہٕ سونٛچہٕ، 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 بہٕ مَرٕ۔ پتہٕ بیٚیہِ بیٛاکھ نفر، یُتھُے یہِ زیٚوِ، تیُتھُے لاگہِ کتھ کرنہِ تہٕ لاگہِ سونٛچُن کتھ مُتعلق؟ تَمہِ خوٗبصوٗرتی مُتعلق۔ پتہٕ فرمووُکھ، یہِ تہِ مَرِ۔ پتہٕ بیٚیہِ بیٛاکھ نفرا، یُتھُے یہِ زیٚوِ، تیُتھُے لاگہِ مرنہٕ کِس دمس تام سونٛچُن کتھ مُتعلق؟ سُہ کوٗتاہ سونٛچہِ آسہِ؟ تہٕ سُہ کوٗتاہ خوٗبصوٗرتی سونٛچہِ؟ یہِ ییٚلہِ وۄنۍ دۄہ کٮ۪ن ژۄن پٔہرن چھُ یہِ سونٛچان کتھ مُتعلق؟ اتھ آسیا کانٛہہ انتہا اتھ خوٗبصوٗرتی؟ فرمووُکھ، یہِ چھِ کانٛہہ اینڈنگ چھا اتھ خوٗبصوٗرتی؟ فرمووُکھ، یہِ یی نہٕ دٮ۪ماغس منٛز أمۍ سٕنٛدۍ پوٗرٕ دُنیہکٮ۪ن لُکن، اگر تِم سونٛچن خوٗبصوٗرتی، خوٗبصوٗرتی، یوٗتاہ خوٗبصوٗرت، یوٗتاہ خوٗبصوٗرت، یوٗتاہ خوٗبصوٗرت۔ فرمووُکھ، امہِ نِش زیادٕ خوٗبصوٗرت۔ ما لا عین رأت، کُنی أچھ چھُنہٕ سُہ وُچھمُت کینٛہہ۔ ولا خطر فی قلب المؤمن، یا ولا خطر فی قلب بنی آدم، یعنی کہ بنی آدم سٕنٛدِس انسانس چھُنہٕ تیوٗتاہ خیالٕے، تیٖژاہ کیپیسٹی دِلس منٛز، دٮ۪ماغس منٛز، زِ سُہ سونٛچہِ ہا سُہ کوٗتاہ خوٗبصوٗرت چھُ۔ یہ پہلے سے ہی ہے۔ وۄنۍ چھُ یہِ دۄہے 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 یِوان سجاونہٕ پوٗرٕ ؤریَس۔ فرمووُکھ رمضانس منٛز تام، اتھ منٛز چھُ حوٗر۔ کیٛاہ چھُ؟ کیٛاہ حظ چھُ؟ فرمووُکھ، یِم حوٗرٕ چھِ اللہ تعالیٰ ہس عرض کران، یا اللہ، سوز تکھ تِم جلدی پہم، سوز تکھ تِم جلدی پہم۔ یِم حوٗرٕ چھَنہٕ لۄکچہِ کامہِ کینٛہہ، یِم چھِنہٕ خوٗبصوٗرت دُنیہٕچ کینٛہہ۔ یِمن ہر رٮ۪تس منٛز ناپٲکی چھِ یِوان۔ یِم اگر نَے برٛش کرن نہٕ کِہیٖنۍ تہٕ پھکہٕ گانٛد یی۔ کلس اگر نَے کنگے والٮ۪ن صرف أکِس رٮ۪تس زۄوٕ سمن خبر کۭژاہ۔ اگر نَے پِشاب کرن نہٕ کینٛہہ، أنٛدری پھٹہِ یٔڈ۔ اگر نَے أچھن یہِ بٕتھِس میک اپ کرن نہٕ کینٛہہ، ڈوٗن باسہِ۔ فرموو رسول عربی صلی اللہ علیہ وسلمو، یہِ چھِ تیٖژاہ خوٗبصوٗرت، یہِ چھِ تیٖژاہ خوٗبصوٗرت، أمِس چھُ أڈجہِ منٛز پٔتۍ کِنۍ یۄس یہِ گۄڈ چھُ، گۄڈس أنٛدٕرۍ کِنۍ یُس أنٛدٕرۍ کِنۍ وَس چھُ، یہِ چھِ تیٖژاہ خوٗبصوٗرت، أمِس چھِ 70 لباس لٲگِتھ جنتٕکۍ، تِم جنتٕکۍ خوٗبصوٗرت لباس تہِ چھِ ییٖتیٛاہ، یِمو لباسو مٔنٛزۍ تہِ چھُ اَمیُک پرٛٮ۪و پٮ۪وان اور سُہ وَس چھُ نظرِ یِوان۔ یہِ حوٗر چھِ آمٕژ تیار کرنہٕ کٔمۍ سٕنٛدِ خٲطرٕ؟ أمِس روزدر سٕنٛدِ خٲطرٕ۔ کٔمۍ سٕنٛدِ خٲطرٕ؟ اور فرموو نبی علیہ السلامو، یِم حوٗرٕ چھِ آسان کرٛٮ۪کہٕ ناد کران، یا اللہ، یُس ژےٚ میانہِ خٲطرٕ چھُتھ بنوومُت تہٕ ییٚمہِ سٕنٛدِ خٲطرٕ بہٕ چھَس بنٲومٕژ، سُہ سوزتن جلدی۔ یہِ چھُ رٮ۪تھ اتھ پوٗرٕ ؤریَس آسان یِوان سجاونہٕ، اور صرف جنتٕے یوت نہٕ کینٛہہ، یہِ حوٗر تہِ چھِ یِوان سجاونہٕ۔ تُہۍ کٔرِو خیال، یتھ متعلق نبی اللہ تعالیٰ ہن فرموو، یہِ چھُ میٲنی روزٕ، بہٕ کرٕ امیُک اجر عطا۔ اکہِ طرفہٕ چھُ یوٗتاہ اجر یُس تھوڑا سا چھُ۔ فرمووُکھ، جنتٕکۍ دروازٕ چھِ یِوان سٲری کھولنہٕ۔ یُتھُے رمضانُک ژٔنٛدٕر، اوترٕ یُتھُے ژٔنٛدٕر آو اَتھِ، تیُتھُے کیٛاہ آیہِ جنتٕکۍ دروازٕ کھولنہٕ۔ فرمووُکھ، اکھ تہِ چھُنہٕ یِوان بنٛد تھاونہٕ کینٛہہ۔ فرمووُکھ، جہنمٕکۍ سٲری دروازٕ بنٛد یِوان کرنہٕ، اکھ تہِ چھُ یِوان تھاونہٕ یَلہٕ کِہیٖنۍ۔ اما سنا کیٛازِ؟ فرماوان، اللہ تعالیٰ چھُ فرماوان، یہِ چھُ بہارُک رٮ۪تھ، بہٕ چھُس نہٕ یژھان کینٛہہ مےٚ کُن ییٚلہِ کانٛہہ نفر یی، سُہ کیٛاہ یی گۄناہ ہٮ۪تھ یور۔ حدیث پاکس منٛز چھُ، ہر رٲژ منٛز چھُ اللہ تبارک و تعالیٰ یتھ آسمان کِس دُنیاہس کُن خصوٗصی توجہ کران۔ اور اللہ تعالیٰ چھُ آواز دِوان، چھا کانٛہہ مغفرت طلب کرن وول، بہٕ کرس مغفرت۔ مگر فرمووُکھ، یتھ رمضان چہِ رٲژ منٛز چھُ اللہ تعالیٰ ہر رٲژ منٛز آلو دِوان، چھا کانٛہہ، چھا کانٛہہ، چھا کانٛہہ، چھا کانٛہہ، چھا کانٛہہ، مغفرت کرہس۔ فرمووُکھ، ان گِنت لُکن چھُ تمہِ ساتہٕ گژھان مغفرت، ییٚمہِ ساتہٕ یُتھُے یِم افطار چھِ لاگان کرٕنۍ۔ فرمووُکھ، للصائم فرحتان، یُس یہِ روزدر چھُنہ روزان، صُبحس سحر کھٮ۪وان، أمِس چھِ زٕ خوشی آسان۔ فرمووُکھ، فرحة عند إفطاره، اکھ خوشی چھِ تٔمِس تمہِ ساتہٕ، ییٚلہِ یہِ دۄہس تریشہِ ہوٚت چھُ آسان، ییٚلہِ یہِ دۄہس کیٛاہ چھُ آسان، بۄچھِ ہوٚت چھُ آسان، یُتھُے یہِ لاسٹس افطار کران، تریشہِ دام چٮ۪وان، أمِس چھِنہ تراوٹ میلان۔ حدیث پاک چھِ نبی علیہ السلامو ہیٚچھنٲے دعا، ذهب الظمأ وابتلت العروق وثبت الأجر إن شاء الله۔ تریش گٔے ختم، وابتلت العروق، یِم یہِ رگہٕ چھِ، یِم گٔے تر، وثبت الأجر إن شاء الله۔ انشاءاللہ یۄس یہِ روزٕ تھٲے اَسہِ، اللہ تعالیٰ کرِ اَسہِ اجر عطا۔ کرِ انشاءاللہ، یقیناً کرِ۔ فرمووُکھ، اکھ خوشی چھِ أمِس کمہِ ساتہٕ؟ ییٚمہِ ساتہٕ یہِ افطار چھُ۔ اور بیٚیہِ کر چھس بٔڑ خوشی؟ فرمووُکھ، وفرحة عند لقاء ربه، ییٚلہِ أمِس اللہ تعالیٰ ہن فرموو اتھ دُنیاہس منٛز، میانہِ بندٕ، یہِ روزٕ تھٲیتھ ژےٚ میانہِ خٲطرٕ، بٕے چھُسے امیُک اجر۔ دۄہ دُنیاہس منٛز گٔیی ژےٚ اکھ خوشی تمہِ ساتہٕ عطا، ییٚمہِ ساتہٕ ژےٚ روزدٔری ہُنٛد افطار کوٚرُتھ۔ مگر اکھ اہم خوشی یۄس چھِ، یۄس اصلی خوشی چھِ، یُس ژےٚ مقصد اوسُے، سۄ کر چھِ؟ ییٚلہِ ژٕ مےٚ سمکھکھ، ییٚلہِ بہٕ ژےٚ سمکھے، ییٚلہِ بہٕ سٮ۪ٹھاہ خۄش آسہٕ، ییٚلہِ بہٕ ژےٚ آلو کرے۔ حدیث پاک چھُ نبی علیہ السلامو فرمووُکھ، جنتس منٛز چھِ مختلف دروازٕ، اکھ دروازٕ چھُ خصوٗصی دروازٕ۔ سُہ کمیُک دروازٕ چھُ؟ تتھ چھُ ناوٕے باب الریان، یُس روزدارن ہٕنٛدِ خٲطرٕ آسہِ یلہٕ۔ اللہ تعالیٰ کرِ آلو، اللہ تعالیٰ سٕنٛدِ طرفہٕ یی منادی اکھ آلو کرن وول، او ؤلِو سا، چھِوا تِم یِم روزدر ٲسِو دُنیاہس منٛز تھاوان، یِم روزٕ آسِو تھاوان، یِم روزدر ٲسۍ دُنیاہس منٛز آسان؟ اللہ تعالیٰ فرمایہِ، نیٖرِو سا، تُہنٛدِ خٲطرٕ چھُ اکھ خصوٗصی گیٹ، باقٕے لُکن باقٕے بدل گیٹو، مگر یہِ چھُ اکھ خصوٗصی۔ یِتھ کٔنۍ أکِس چیف گیسٹ چھُ آسان، خصوٗصی مہمان خصوٗصی چھُ آسان، مہراز چھُ آسان، ییٚمہِ ساتہٕ تٔمِس پوٗرٕ خوش آمدید چھُ یِوان کرنہٕ، welcome چھُ، موسٹ welcome, مرحباً، اہلاً و سہلاً یِوان کرنہٕ، امہِ ساتہٕ چھُ خصوٗصی تلہٕ فرش یِوان بِچھاونہٕ، تلہٕ یِوان اکھ خصوٗصی طور پینٹنگ یِوان کرنہٕ، تاکہِ أمۍ سُنٛد یُس استقبال آسہِ، سُہ گوٚژھ یونیٖک آسُن۔ یِتھَے کٔنۍ روزدر سُنٛد استقبال آسہِ جنتس منٛز یونیٖک اللہ تعالیٰ سُنٛد۔ اتھ چھُ فرموومُت علماء کرامو، جوانن چھُس مخاطب، جوانن، ٲخری کتھ، جوانن۔ رمضان چھُ چلان، انشاءاللہ کرو مختلف قسمٕکۍ کتھٕ رمضانس متعلق اور یِم رمضانس منٛز یِم واقعات پیش آے انشاءاللہ برونٛہہ کُن، مگر تُہُنٛد وقت چھُ قۭمتی۔ فرمان نبی علیہ السلام فرمو، للصائم فرحتان، یُس روزدر چھُ روزان، تٔمِس کۄس خوشی چھِ؟ زٕ۔ اکھ کر چھس؟ افطار وِزِ۔ بیٛاکھ کر چھس؟ ییٚلہِ اللہ تعالیٰ ہس ملاقات کرِ۔ جوانا، ییٚمۍ پنٕنۍ عزت محفوظ تھٲو آز تام، مبارک ٲسِنَے، مبارک ٲسِنَے، اللہ تعالیٰ کٔرِنَے حفاظت ناموسس۔ جوان کوٗری، حفاظت کٔرِنَے اللہ تعالیٰ ناموسس تہٕ عزت تہٕ حیاہس۔ ییٚمۍ پنٕنۍ عزت محفوظ تھٲو، فرماوان، أمۍ سٕنٛدِ خٲطرٕ چھِ زٕ خوشی۔ کٔژ خوشی؟ اکھ خوشی چھِ تمہِ ساتہٕ، ییٚمہِ ساتہٕ أمِس نکاح گژھِ اور حلال خاندار یا حلال خاندارِ نِش گژھِ، أمِس میلہِ امہِ ساتہٕ الگ فرحت، الگ خوشی۔ اور بیٛاکھ خوشی کر میلٮ۪س؟ ییٚمہِ ساتہٕ اللہ تبارک و تعالیٰ ہس کُن گژھِ، یتھ متعلق نبی علیہ السلام فرمووُکھ، شاب، سُہ جوان یا سۄ جوان کوٗر، ییٚمِس جنسِ مخالفن غلط کامہِ کُن دعوت دِژ، أمۍ دوٚپُس واپس جواب، انی اخاف اللہ، بہٕ چھُسے خۄدایس کھوژان، مےٚ چھے نہٕ یہِ غلط کٲم کٔرمٕژ زٕہٕنۍ تہِ۔ أمۍ تھٲے پننہِ أچھ محفوٗظ، أمۍ تھٲو پنُن شرمگاہ محفوٗظ۔ فرمو نبی علیہ السلام، من یضمن لی ما بین لحییہ و ما بین رجلیہ اضمن لہ الجنہ۔ یُس زبٲنۍ ہٕنٛز گارنٹی مےٚ دی، شرمگاہٕچ گارنٹی دی، حدیث پاک چھُ بخاری شریفُک، فرمووُکھ، اضمن لہ الجنہ، بہٕ چھُس أمِس جنتٕچ گارنٹی دِوان۔ جوانو، مبارک ٲسِنَے اگر چٲنۍ عزت محفوظ چھِ۔ جوانو، مبارک ٲسِنَے اگر ژےٚ توبہٕ چھُتھ کوٚرمُت۔ نبی علیہ السلامو فرمو، یہِ جوان، أمِس آسہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ قیامتس منٛز کیٛاہ؟ عرشُک سایہِ آسہِ أمِس، یہِ آسہِ ایئر کنڈیشنس منٛز۔ کیٛازِ؟ للصائم فرحتان۔ یہِ تہِ چھُ روزدر وٕنکیٚس، أمِس چھُ پنُن شرمگاہ محفوظ تھاوُن، روزدر تھاوُن، پنٕنۍ زبان روزدر تھاوٕنۍ، پنٕنۍ کن روزدر تھاوٕنۍ، پننہِ أچھ روزدر تھاوٕنۍ۔ أمِس میلہِ تمہِ ساتہٕ۔ بعد سکوٗن، ییٚلہِ یہِ حقیٖقی حقس سۭتۍ میلہِ اور تمہِ پتہٕ ییٚلہِ اللہ تبارک و تعالیٰ سۭتۍ ملاقات کرِ، اللہ تعالیٰ کرِ اسہِ تہِ کٔرِن اور ہر أکِس مسلمان جوان کورِ تہِ، جوان لڑکس تہِ، ہر أکِس مسلمان مردس تہِ، ہر أکِس مسلمان خاتوٗن تہِ کٔرِن اللہ تعالیٰ حقیٖقی فرحت عطا، دُنیہٕچ فرحت تہِ کٔرِن عطا، ٲخرتٕچ فرحت تہِ کٔرِن عطا۔ وآخر دعوانا أن الحمد لله رب العالمين.